فرش التراب يضمني وهو غطاء حول الرمال. مہرس متعلق چھُ، چونکہ قرآن کریمن تہِ کوٚر بیان کہِ وآتوا النساء صدقاتهن نحلة۔ اَسہِ کوٚر وضوٗ ساروٕے حض؟ پننٮ۪ن خاندارنٮ۪ن دِیِو سا مہر خوشی خوشی، مہر دِیِو سا خوشی خوشی۔ اور خوشی خوشی کر دی مہراز مہر؟ ییٚلہِ تٔمۍ سٕنٛدِس استطاعتس مطابق یی مہر ہٮ۪نہٕ۔ اور زٕ چیٖز چھِ تھاوٕنۍ یاد، نہ گژھِ مہر دِنس اندر لڑکہٕ کنجوسی کرٕنۍ، لڑکہٕ وٲلۍ کنجوسی کرٕنۍ، اور نہ گژھن کورِ وٲلی زیادتی کرٕنۍ مہر ہٮ۪نس اندر۔ یہِ گوٚو اکھ پوینٹ۔ دوٚیِم پوینٹ، یہِ مہر کیٛاہ گژھِ آسُن؟ مہر ہیٚکہِ ٲسِتھ in the shape of ornaments، یعنی سۄن وغیرہ تہِ، یہِ ہیٚکہِ ٲسِتھ کیش تہِ، یہِ ہیٚکہِ ٲسِتھ جِنس تہِ کانٛہہ، ہتہٕ حض اَسہِ حض چھُ ییٚتٮ۪ن زٔمیٖن کنال، ییٚتہِ حض ہٮ۪کو مہر تھٲیِتھ، اَسہِ حض چھِ یہِ گٲڑۍ، ییٚتہِ حض چھُ کورِ ہِنٛدِ ناوٕ مہر، مثال، یہِ ہیٚکہِ ٲسِتھ کُنہِ تہِ شیپہِ منٛز، مکان حض چھُ فلٲنۍ جایہِ، یہِ حض چھُ کورِ أسۍ مہرنہِ تھاوان ناو مہرٕ خٲطرٕ۔ اور یہِ ہیٚکہِ ٲسِتھ کمباینلی تہِ، مطلب جوینٹس منٛز تہِ، کانٛہہ دَپہِ بہٕ حض تھاوٕ رۄپیَس 5 لَچھ مہر، فار ایگزامپل، 2 لَچھ حض چھُ، 2 لَچھَن حض چھُ یہِ سۄن، مثال، رۄپیَس لَچھ حض گوٚو، مثال کے طور پر نقد، گٔے 3 لَچھ۔ رۄپیہِ لَچھَس حض چھُ اَسہِ فلٲنی زٔمیٖن ٹُکڑٕ اَتٮ۪ن، تَتھ حض چھُ لَچھ رۄپیہِ گژھان کرنٹ قۭمَتھ، یا یہِ زٔمیٖن چھِ تیٖژاہ، ییٖتیٛاہ مرلہٕ چھِ، یہِ تہِ حض گوٚو أتھۍ منٛزٕے، مثال۔ اور بیٚیہِ حض چھِ پَلو، پۄشاک کیٛاہ تام اوٚنمُت اَسہِ، پَلو، سینڈل، اٹیچی وغیرہ کورِ ہِنٛدِ خٲطرٕ، سُہ تہِ حض چھُ رۄپیَس 50,000 گژھان، یِم تہِ لیکھ حض مہرَس منٛز، یہِ تہِ گژھِ مہرَس منٛز سورُے، مطلب، دٲخٕل۔ اور کٔشیٖرِ منٛز چھُ عام طور اَکھ چیٖز گژھان، دَپان حض مولوی صٲب، لیکھِو حض تُہۍ مہر رۄپیَس 50,000، اوکے، لیکھ مہر 50,000۔ اچھا، سۄن وۄن چھُ حض کورِ اوٚنمُت کینٛہہ؟ اہن حض، سۄن اوٚنمُت 2 لَچھَن، 3 لَچھَن، سُہ کیٛاہ چھُ؟ یا 4 لَچھَن؟ نہ، سُہ گوٚو سانہِ طرفہٕ گفٹ کورِ۔ سمپلی چھِ کَتھ، أسۍ چھِنہٕ اللہ تعالیٰ ہن گفٹ دِنہٕ خٲطرٕ مُکلف ٹھہرٲمٕتۍ، یعنی حرج چھُنہٕ کینٛہہ، گفٹ دِیِن عٲش کٔرِتھ، تَتھ چھُنہٕ حرج کینٛہہ۔ مگر بیسک چیٖز، پرایمری چیٖز کیٛاہ چھُ؟ مہر۔ ییٚلہِ گفٹ آسہِ 2 لَچھ، مہر آسہِ تیٚلہِ 20,000، 50,000، تیٚلہِ گوٚژھ آسُن 10 لَچھ گۄڈٕ مہر۔ دیٖتن پتہٕ گفٹ کیٛازِ؟ یہِ چھِ سیوٚدُے کَتھا۔ یعنی پرایمری چیٖز چھِ أسۍ تھاوان پیوٗنٛت کھنٛڈ اور سیکنڈری چیٖز چھِ أسۍ تھاوان اِنتہٲیی زیادٕ، ییٚلہِ کہِ زَن یہِ چھُ اُلٹہٕ۔ اوکے، نمبر اکھ۔ نمبر، اَمہِ علاوٕ بیٛاکھ چیٖز یُس مسلہٕ چھُ، مطلب، یہِ چھُ مےٚ پَنٕنۍ پرسنل تۄہہِ وَنان، بیٹر چھُ، مےٚ ییٚمہِ ساتہٕ کورِ چھِنہ لیکھان کینٛہہ، یُس حض لٔڑکہٕ والیو سۄن وغیرہ چھُ اوٚنمُت، یہِ تھٲیِو سا گفٹ۔ ییٚلہِ یہِ گفٹ اَسہِ، مطلب، گۄڈٕ گوٚژھ نہٕ گفٹ تیٚلہِ مٮ۪نشن یُن کرنہٕ کِہیٖنۍ، گفٹ یہِ چھُ، تہِ چھُ تہٕ یہِ چھُ، یہِ گوٚژھ نہٕ لیکھنہٕ یُن کِہیٖنۍ۔ یہِ ما پَزِ لیکھُن اَتھ؟ اور یہِ کٔمۍ سُنٛد حق چھُ بَنان گفٹ؟ کِنہٕ مہراز صٲبُن؟ کِنہٕ مہراز، یہِ ہسا مہرنہِ ہِنٛدِس مٲلۍ سُنٛد؟ نیور۔ اَمِچ مٲلِک چھُ ہولی اینڈ سولی کۄس بَنان؟ کوٗر۔ کوٗر اَتھ کَڑٕ کھیٚیا، کوٗر اَتھ مٲلِس دِیا، کوٗر خانٛدارَس واپَس دِیا، کوٗر مسجد نٮ۪برٕ کَنۍ دِیا، غریٖبَن دِیا، وَتہِ پٮ۪ٹھ بٲگرایا، یہِ چھِ اَمِچ، مطلب، حقدار۔ یہِ کَرِ تی۔ اور دوٚیِم چیٖز، مطلب، اکثر أسۍ وٕچھان چھِ، بعض اوقات چھِ مینٹلٹی آسان، ہتہٕ حض، اَسہِ دِمو أمِس مہر رۄپیَس 50,000، رۄپیہِ لَچھ، مگر یُس مہر چھُ، سۄن چھُ، سۄن دیُت اَسہِ کورِ، مگر ییٚلہِ یہِ پتہٕ خانٛدر کَرِ، پتہٕ یی أمِس مہراز واپس، دَپہِ، ہے، وۄنۍ کَرو أسۍ کار، أسۍ کَرو فلٲنۍ چیٖز، یہِ چھُنہٕ صحیح۔ گۄڈٕ دوٚپ، ہاں، اگرے گۄڈٕ آسہِ نا خانٛدرَس نِکاحَس پٮ۪ٹھٕے کَتھ کٔرِتھ، یُس حض اَسہِ رۄپیَن 5 لَچھَن سۄن چھُ اوٚنمُت، یہِ حض چھُ تانۍ 2 رٮ۪تَن خٲطرٕ مہرنہِ دیُن۔ مثالے، یہِ نہ حض چھُ أمِس أسۍ، مطلب، أمِس سیوٚدُے بَناوُن کینٛہہ، بہٕ چھُس مثال وَنان، یہِ نہ پَتہٕ گژھُن چھُ اَسہِ اُلٹہٕ پریشٲنی۔ اور اَوَے چھُ بیٹر، بیٚیہِ ییٚلہِ أسۍ کورٮ۪ن چھِنہ لیکھان مہر رۄپیَس 40,000، سۄن تہِ چھُ آسان اوٚنمُت لٔڑکہٕ والیو بِچاریو رۄپیَن 2 لَچھَن، 3 لَچھَن، 4 لَچھَن۔ پَتہٕ ییٚمہِ ساتہٕ أمِس سانہِ کورِ چھُنہ کانٛہہ پرٛژھان، أمِس مہرنہِ کورِ پنٛنہِ وٮ۪سہٕ پٮ۪سہٕ، دَپان چھِس، ہے، ژٕ وَن تہٕ مےٚ یہِ، مہر کیٛاہ چھُ ییٚتہِ تھوٚمُت؟ سۄ چھِ سٲنۍ کوٗر، مہرِنۍ کوٗر کھالان ڈٮ۪کَس پانٛژھ شےٚ گیرِ، تَے رۄپیَس 40,000 چھُکھ ژےٚ أنۍمٕتۍ مہر۔ مگر یہِ چھَنہٕ یہِ کوٗر چھَنہٕ وَنان مےٚ 2 لَچھَن ہُنٛدُے سۄن لٲگِتھ۔ اَتھ منٛز چھُ ناوٕے مہر کُنہِ۔ سۄ چھِ سَمجھان یہِ کیٛاہ، یہِ پیٹھی قٕصہٕ آمُت، یہِ چھُ پیٹھی قٕصہٕ، نہ ہُہ سۄنٕے چھان۔ اَوَے چھُ بیٹر یہِ کینٛژھا لٔڑکہٕ والیو یور آسہِ نہ اوٚنمُت سۄن، پٕلس اگرے تِمن نقد تہِ چھُ کینٛہہ، سۄن پٕلس نقد کٔرِو سُہ جوینٹلی یِکوَٹے، یہِ ہسا گوٚو سورُے مہر۔ کیٛازِ دۄنوٕنی صوٗرتن منٛز چھُ یہِ کٔمۍ سُنٛد حق بنان؟ کورِ ہُنٛد۔ اور عزت چھُ روزان لڑکس، لڑکہٕ والٮ۪ن۔ ہے، تِمو حض دِتۍ 4 لچھ رۄپیہِ، 5 لچھ رۄپیہِ، 3 لچھ رۄپیہِ، what ever کیٛاہ آسہِ کم زیادٕ۔